I should have worked harder. مےٚ پزِ ہے زیادٕ محنت کرٕنۍ۔ مےٚ پزِ ہے زیادٕ محنت کرٕنۍ۔ I should have slept early yesterday. راتھ پزِ ہے مےٚ جلدی شۄنٛگُن۔ راتھ پزِ ہے مےٚ جلدی شۄنٛگُن۔ Tomorrow is a holiday. پگاہ چھِ چھُٹی۔ پگاہ چھِ چھُٹی۔ Is tomorrow a holiday? پگاہ چھا چھُٹی؟ پگاہ چھا چھُٹی؟ I am sick. بہٕ چھُس بٮ۪مار۔ بہٕ چھُس بٮ۪مار۔ مےٚ چھِ ناساز طبیعت۔ مےٚ چھِ ناساز طبیعت۔ I will have to take a holiday today. مےٚ پیٚیہِ آز چھُٹی ہیٚنۍ۔ مےٚ پیٚیہِ آز چھُٹی ہیٚنۍ۔ Is he your brother? یہِ چھا چون بوے؟ یہِ چھا چون بوے؟ Is that your brother? ہُہ چھا چون بوے؟ ہُہ چھا چون بوے؟